آیتِ مبارکٕکۍ حوالہٕ کرٕ بہٕ عرض کہِ ماہِ رمضان واتان چھُ، ییٚتہِ أسۍ مختلف نوعیتٕچ تہٕ مختلف عبادات تہٕ اعمال چھِ بجانان۔ اللہ تبارک و تعالیٰ رٲضۍ کرنٕچ بھرپوٗر کوٗشِش کران۔ نبی کریم صلی اللہ تعالیٰ علیہ وسلمو یِم بشارت دِژٕ، تِمن بشارتن وۄمیدوار گژھنہٕ خٲطرٕ گاہے اللہ تبارک و تعالیٰ سٕنٛدِس دربارس منٛز سر بسجود روزان، یعنی نمازِ ہُنٛد اہتمام کران، ذکر و اذکارُک اہتمام کران، درود و سلامُک اہتمام کران، تراویح ہُنٛد اہتمام کران اور بالخصوص روزن ہُنٛد اہتمام چھِ کران۔ اور یِموٕے اعمالو سۭتۍ سۭتۍ اکھ اہم تریٖن عمل چھِ اللہ تبارک و تعالیٰ سٕنٛدۍ بندٕ یتھ منٛز یِمن، سُہ گوٚو پننہِ مالٕچ زکوٰۃ چھِ ادا کران، یُس دین اسلامُک اکھ بیسک بنیٲدی رُکُن چھُ، مالٕچ زکوٰۃ ادا کٔرِو سا۔ چنانچہ امِچ اہمیت یی یِتھ کٔنۍ سمجھ کہِ پروردگارن چھُ جا بجا، جا بجا رب کریمن پننِس مقدس تہٕ لاریب کلامس منٛز زکوٰۃ کہِ ادائیگی ہُنٛد حکم۔ یہ سمجھے آپ، ایک نہیں، دو نہیں، بلکہ تقریباً 83، 84 جاین پروردگارن چھُ ییٚتٮ۪ن نماز پرنُک حکم دیُت، وَأَقِیمُوا الصَّلَاةَ، تتھ سۭتۍ سۭتۍ پروردگارن 83 جاین نماز کی ادائیگی کے ساتھ ساتھ زکوٰۃ ہُنٛد ادا کرنُک تہِ حکم۔ اللہ۔ امِچ اہمیت چھِ سمجھ یِوان اتھ تناظرس منٛز۔ رب کریمن نہ دِنن والٮ۪ن ہٕنٛدِ خٲطرٕ وعید تہِ بیان کٔر اور پننہِ پاک تہٕ طیب تہٕ طاہر مالٕچ زکوٰۃ ادا کرن والٮ۪ن پروردگارن مختلف انعامات تہِ بیان کٔر اور تِہنٛدِ خٲطرٕ مختلف مبشرات، یعنی بشارت تہٕ وعدٕ تہِ پروردگارن چھِ بیان تِمن لُکن خٲطرٕ یِم پننہِ پاک مالٕچ زکوٰۃ چھِ ادا۔ یہ سمجھے آپ زکوٰۃٕچ اہمیت، ییٚمہِ حساب کہِ صحیح بخاری منٛز حدیث پاک، تقریباً سیاہِ ستہٕ چن کتابن منٛز حدیث پاک، اللہ کے نبی صلی اللہ تعالیٰ وسلم فرمان، بُنِیَ الإِسْلَامُ عَلَىٰ خَمْسٍ، اسلامٕچ بنیاد، اسلامٕچ اساس، اسلامٕچ خوبصورت عمارت، یہِ ہسا چھِ پانٛژن پلرن پٮ۪ٹھ قٲیِم۔ تہٕ تمہِ منٛز فرمو نبی پاک صٲبو گۄڈنیُک چیٖز، شہادتِ أَنْ لَا إِلَٰهَ، یہِ کتھ، ییٚمہِ کتھِ ہٕنٛز گوٲہی دِنۍ کہِ پروردگارس بغٲر چھُنہٕ بیٚیہِ کانٛہہ معبوٗد تہٕ خۄدا۔ اسلامُک اصلی اساس تہٕ بنیاد چھِ أتھۍ کلمہ شہادتس پٮ۪ٹھ۔ دوٚیِم فرمان نبی کریم صلی اللہ علیہ وسلم، وَإِقَامِ الصَّلَاةِ، دوٚیِم چیٖز دین اسلامُک بنیٲدی رُکُن نماز قٲیِم۔ ترٛیٚیِم چیٖز ییٚمیُک نبی پاک صلی اللہ علیہ وسلمو حکم دیُت تہٕ دین اسلامُک بنیٲدی پلر تہٕ ستوٗن آو قرار دِنہٕ، دوٚپُن، وَإِیتَاءِ الزَّکَاةِ، پننہِ مالِ زکوٰۃ ادا۔ تُہۍ وٕچھِو اتھ پانہٕ ؤنۍ کوٗتاہ تعلق چھُ۔ یُس دین اسلامٕکۍ ستوٗن آیہِ قرار دِنہٕ نماز، أتھۍ سۭتۍ سۭتۍ آو دوٚیِم ستوٗن قرار دِنہٕ کیٛاہ؟ یِہوٚے وجہ چھُ احادیث طیبہ، احادیث مبارکہ مطالعہ کرنہٕ پتہٕ یہِ کتھ چھِ واضح تہٕ واشگاف گژھان کہِ سانٮ۪ن نمازن چھِ تیٚلہِ شوٗب ییٚلہِ أسۍ پننہِ مالٕچ زکوٰۃ ادا آسو۔ تیٚلہِ چھِ سۄ قبوٗلیت تتھ سٲنِس زکوٰتس، سانٮ۪ن سجدن، سانٮ۪ن نمازن، سانٮ۪ن حجن، ییٚلہِ امہِ مالٕچ زکوٰۃ آسو۔ امی عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ روایت کران کہ اللہ کے نبی صلی اللہ علیہ وسلم نے فرمایا کہ مَنْ لَمْ یُؤَدِّ الزَّکَاةَ، یُس انسان پننہِ مالٕچ زکوٰۃ ادا کرِ کینٛہہ، کل قیامت کے دن واتنایہِ نہٕ تٔمِس بھرپوٗر فٲیدٕ تٔمۍ سٕنٛز سۄ نماز۔ اس لیے چھِ اتھ شوٗب، یہِ خوٗبصوٗرت عمارت چھِ تعمیٖر کرٕنۍ، اتھ چھِ پانٛژوٕنی پلرن حفاظت۔ ییٚتہِ أسۍ نمازِ ہُنٛد اہتمام تہٕ سنز کرو، تتہِ چھُ أکِس مسلمانس خیال تھاوُن، جہاں تو اپنے ماتھے کو اللہ کے دربار میں جھکاتا ہے، تتہِ چھُ خاص خیال تھاوُن، نہ، مےٚ چھُ بیٛاکھ چیٖز تہِ پروردگارن مےٚ پٮ۪ٹھ لٲزم قرار کوٚرمُت، سُہ گوٚو کیٛاہ؟ تُہۍ وٕچھِو، بالخصوص کرٕ بہٕ کٔشیٖرِ ہٕنٛز کتھ، باقین معاملاتن منٛز الحمدللہ چھِ أسۍ حساس روزان۔ جب زکوٰۃ کی بات آتی ہے، ایسا لگتا ہے کہ وُنہِ چھُنہٕ یہِ زکوٰتُک ذہن تہٕ سۄ زکوٰتٕچ آیتٕے نٲزِل۔ کتھ متعلق؟ نہ چھِ اہل علم یعنی علماء تہٕ واعظین تہِ چھِ اویرنیس اتھ متعلق کم کران، جو ہماری بنیادی تہٕ بیسک ریسپانسبلٹی تہٕ ذمہ داری ٲس کہ لُکھ بیدار کرٕنۍ زکوٰۃ کہِ حوالہٕ۔ أسۍ تہِ روٗزۍ تتھ منٛز کوتاہ، کیازِ کہِ اسہِ آو 15 نہ حظ، اسہِ ون بشارت، یہِ دیُن گوٚژھ نہٕ آسُن، اسہِ گوٚژھ بس زبٲنۍ ہلاوا تہٕ ڈایریکٹ جنت۔ بس اسہِ ون تیُتھ واضح مولوی صٲب، بس یہِ گوٚژھ آسُن بِہُن، اتھٕ تُلُن تہٕ ڈایریکٹ۔ یہِ مالس یہِ زکوٰۃ، یہِ گوٚب گوٚب ما دیٖن ٲسۍ توتہِ ونان، یہِ چھُ گژھان بوزُن سٮ۪ٹھاہ مُشکِل تہِ گوٚب، کیٛازِ اَتھ چھُ خرچاوُن پٮ۪وان۔ اَسہِ چھُ پروردگار سُنٛد وعدٕ، یہِ چھُ خۄداے سٕنٛز شان تہٕ عظمت، ییٚمۍ ربِ کریٖمن دوٚپ، "هدى للمتقين"، قرآن چھُ متقیٖنن ہٕنٛدِ خٲطرٕ ہدایت۔ پتہٕ فرمان پروردگار یِمن متقیٖنن، نیکوکار بندن ہٕنٛز علامت تہٕ نِشٲنی کیٛاہ؟ دوٚپُن ربِ کریٖم، "يؤمنون بال"، تِم چھِ غٲبس پٮ۪ٹھ، بیٚیہِ کیٛاہ دوٚپُن؟ "يؤمنون بالغيب ويقيمون"، تِم چھِ نماز تہِ قٲیِم کران۔ بیٚیہِ کیٛاہ دوٚپُن ترٛیٚیِم؟ "ومما رزقناهم ينفقون"، تِم چھِ تَمہِ منٛز أڑ رژھا اَتھ خرٕچ کران، یہِ تِمن پروردگارن۔ اَسہِ چھُ ایمان، اَسہِ چھُ اعتقاد، یہِ کینٛژھا دولت سرمایہِ چھُ، پراپرٹی کم چھا، لچھ چھا، ساس چھا، یہ جواہرات چھا یا بدل کینٛہہ پراپرٹی چھا، یہ سب اللہ کا دیا ہوا ہے۔ پروردگار سُنٛدُے دیُن چھُ، یِہوٚے چھُنہٕ اَسہِ ایمان۔ اَدٕ حظ مےٚ تھوٚو رۄپیَس 5000 ژےٚ جناب، یہِ تھٲیِکھ امانت أتھۍ۔ پونٛسہٕ یہِ تھٲیِکھ تامَتھ تٔتھۍ، پَتہٕ دِزِ مےٚ برونٛٹھ کُن دسمبرَس منٛز۔ دسمبر ووت، بہٕ آسَے ژےٚ نِش، تِم 5000 دِیَکھ اَتہِ اوٗرۍ۔ ژےٚ گژھِ مُشکِل۔ کیٛازِ ژٕ دَپَکھ، "نہ حظ مولوی صٲب، یہِ حظ اوس چونُے تہٕ اَتھ کیٛاہ چھُ وۄنۍ؟ یہِ اوس مےٚ پَگاہ تہِ دیُن۔" تہٕ یہِ چھِ أسۍ اعتراف کَران، یہِ کینٛژھا دیُت، سُہ دیُت اَسہِ۔ وۄنۍ دوٚپ اَسہِ پروردگارَن، "یہِ دِیِو یوٗرۍ"، سورُے ما موٚنگُن؟ سورُے تہِ دیُت، موٚنگُن نہٕ۔ دوٚپُن، "مما"، مِم، اَصٕل اوس نہٕ مِن، ما، تَمہِ منٛز أڑ رَژھا، تَمہِ منٛز أڑ، سورُے نہٕ، أڑ رَژھا، نٮ۪صٕف حظ پروردگارَس۔ نہ حظ، اگر سورُے تہِ منٛگہِ ہا خۄداے، تیٚلہِ تہِ اوس نہٕ اَسہِ اعتراض۔ نہ، یِہوٚے چھُ ایمان۔ ہاں، نٮ۪صٕف تہِ منٛگہِ ہا، تیٚلہِ تہِ اوس نہٕ اَسہِ اعتراض۔ دوٚپُن، نہ نٮ۪صٕف، نہ سورُے، نہ نٮ۪صٕف، نہ ترٛیٚیِم حصہٕ، نہ ژوٗرِم حصہٕ، نہ دٔہِم حصہٕ، نہ ترٛہِم حصہٕ، بلکہ بس دے دو 40واں حصہ۔ کٔژِم حصہٕ؟ 40یِم حصہٕ۔ یعنی بس ہتس 2.5 رۄپیہِ۔ ہتس۔ مگر مےٚ چھُ گژھان سُم 2.5 رۄپیہِ تہِ مُشکِل۔ اَمے دٔپِو پروردگارس سوز دولت۔ مالدار آسُن یہ گناہ نہیں ہے۔ مالدار ٲسۍ انبیاء کرام، مالدار ٲسۍ۔ مالدار آسُن چھُ نبیَن ہُنٛد سُنت، سلیمان علیہ السلام۔ مالدار آسُن چھُ صحابہ کرامن ہُنٛد سُنت۔ ابو بکر صدیق ٲسۍ سرمایہ دار تہٕ مالدار، تھے کہ نہیں؟ ابو بکر صدیق ٲسۍ نا مالدار؟ ہاں، عبدالرحمان بن عوف تہِ ٲسۍ مالدار، سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ تہِ ٲسۍ مالدار۔ ہاں، اَسہِ تہِ ہیٚچھنوو پروردگارن قرآن پاکس منٛز، دوٚپُن، منٛگِو، "ربنا آتنا حسنہ"، پروردگارو، دنیا میں ہم کو بھلائی عطا کر، خیر عطا کر، دل کا سکون عطا کر، دولت کی، دنیا کی آسائشیں اور سہولتیں عطا کر۔ پروردگارس ییٚلہِ منٛگان چھُو، سوز، مگر وۄنۍ چھُ ضروٗری پتہٕ تھٲیِو ہٮ۪س تہِ، پروردگار، وۄنۍ چھُ چون یہِ حق غریٖبن ہُنٛد ژےٚ تھوٚمُت، سُہ حق تہِ چھُ ادا۔ تَمہِ نِش چھُنہٕ کینٛہہ۔ مالدار ہونا گناہ نہیں، مالدار آسُن یہ اللہ کا فضل ہے، ییٚمِس عطا کرِ تہٕ، مگر ییٚمِس وۄنۍ سوزُن تٔمِس چھُ بیدار۔ یہ آپ سنیں، ابو بکر صدیقن مال کی بدولت دنیا میں جنت خرید لی۔ عثمان غنی نے دنیا ہی میں مال کے ذریعے جنت خرید لی۔ کم کے ذریعے؟ مال ییٚلہِ اوسُس، تیٚلہِ بیرِ روما کوٚرُن قربان، مال کوٚرُن پیش غزوہ تبوکس منٛز، تہٕ نبی پاک صلی اللہ علیہ وسلم دِژ جنتٕچ بشارت۔ آ، بیرِ روما یُس تتہِ بوٚڑ بارٕ کِہُر اوس مدینہ پاکس منٛز، حضرت عثمان غنی نے وہ خرید کر مسلمانوں کے لیے وقف کر لیا۔ اللہ کے نبی صلی اللہ علیہ وسلم دوٚپُس، امہِ بدلہٕ گوٚوُے ژےٚ جنتس منٛز۔ کتھ؟ مال کے ذریعے۔ اسہِ تہِ دیُت پروردگارن، دوٚپُن، وۄنۍ کٔرِو امہِ منٛز تھوڑا بہت۔ مگر اسہِ چھُ، ییٚلہِ أسۍ لچھ تہِ آسان، تیٚلہِ تہِ نہ حظ، أسۍ چھِ غریٖب۔ وۄنۍ اگر دپو، اتھ تُلِو تھوٚد، مالدار کُس چھُ؟ نہ حظ، أسۍ چھِ ہاکھ بتہ کھٮ۪وان پنُن۔ أسۍ چھِ ہاکھ بتہ۔ یہِ چھُ کوٗشِش، ییٚمِس لچھ آسہِ، تٔمِس باسان، بہٕ چھُس نہٕ وۄنۍ۔ ہُہ، یہِ چھُ بیٚیِس ترٛاوان نظر، ییٚمِس لچھ، سُہ چھُس باسان اصل۔ ییٚلہِ کرور وول، تٔمِس ؤنۍزیو، سُہ تہِ دَپہِ، نہ، کیٛاہ تہِ کِہیٖنۍ نہ حظ، نہ حظ، مولوی صٲب کیٛاہ؟ ہُہ، ژےٚ آسے 50,000 زکوٰۃ کھسان۔ ہُہ، نہ حظ، کیُتھ کیٛاہ؟ ییٚتہِ یۄس گرس منٛز سٲنۍ موج بیٚنہِ چھِ، یِمن خانٛدر کرو، یُس زن پس آسہِ نا غریٖبٕے، لگ بگ چھُ 3-4 لچھن سۄن نِوان، نِوان چھا؟ یِم زن ہاے فیملی چھِ، ونو أسۍ مِڈل کلاس فیملی چھِ، تِم چھِ رۄپیہِ 10 لچھن نِوان۔ ییٚلہِ 10 لچھن کرو حساب، کوٗتاہ زکوٰۃ کھسہِ، تِم چھِ تقریباً 25,000۔ کٔژ؟ یہِ کٔمِس چھُ زکوٰۃ؟ یہِ چھُنہٕ تٔمِس کینٛہہ زکوٰۃ یُس مُلٲزِم چھُ یا مُلٲزِم چھِ۔ یہِ چھُنہٕ تٔمِس زکوٰۃ کینٛہہ یا یَس کانٛہہ بوٚڑ بارٕ بِزنِس۔ یہِ چھِ سۄ عام لڑکی یۄس گرس منٛز بِہِتھ چھِ آسان۔ تٔمِس چھُ رۄپیَس 10 لچھن سۄن، تٔمِس چھِ 25,000 زکوٰۃ کرٕنۍ۔ وۄنۍ یُس زینان آسہِ، جدوجہد کران آسہِ، ہاں، موبایل دیکھو، 25-30 ہزار کا موبایل ہے، لیکن نہ حظ، زکوٰۃ خٲطرٕ چھُنہٕ رقم۔ یہِ اللہ تبارک و تعالیٰ سٕنٛدِس دربارس منٛز زانٛہہ چلن نہٕ حیٖلہٕ وانہٕ کینٛہہ۔ آپ دنیا میں رہ کر ژھیوٚنمُت لباس ترٛاوو نٲلۍ، ژھیوٚنمُت پھٮ۪رن ترٛاوو نٲلۍ، لیکن اللہ تبارک و تعالیٰ جانتا ہے ہر پیٖنتِس ہے حساب۔ کُس؟ رب ذوالجلال۔ اللہ کے حبیب صلی اللہ تعالیٰ علیہ وسلم فرماتے ہیں، لا تزول قدما عبد، کل قیامت کے دن توٚتام یی نہٕ بندٕ ایٖنچس ترٛاونہٕ یوٚتام نہٕ پروردگار حساب ہیٚیس۔ عن مالہ، مالس متعلق، من این اکتسبہ، وہ مال کہاں سے کمایا، وفیما انفقہ، اور اس کو کہاں خرچ۔ اوسُے کوٗتاہ تہٕ خرٕچ کوٗتاہ کٔرِو۔ پروردگارس دٔپِو، پروردگارس سوز پھِرِتھ ژھُن، مگر پتہٕ دِ سۭتۍ سۭتۍ پننہِ وتہِ منٛز خرٕچ کرنُک منٛگِہُس۔ بہٕ تہِ چھُس پروردگارا، مےٚ تہِ سوز۔ پروردگارا، میانہِ کھۄتہٕ دۄگنہٕ سوٗزنو تۄہہِ، مگر مال، دولت، سرمایہِ، مگر پتہٕ دِنو پننہِ وتہِ منٛز خرٕچ کرنُک۔ ہاں، مگر اکثر ہو جاتی ہے لالچ۔ ییٚتہِ اوس بوٚڑ بار مالدار قارون۔ کیٛاہ؟ قارون بوٚڑ مال، توٚتام دوٚپ، مےٚ دِیِو مال، مےٚ دِیِو مال۔ مگر قرآن نے بیان کیا، ییٚلہِ مال دولت آیہِ، تیوٗتاہ مال، دَپان، کئی سو اونٹوں پر اس کے خزانوں کی صرف چابیاں تھی۔ خزانن ہٕنٛز اوٗنٹن پٮ۪ٹھ آسہٕ کۄنٛزٕ۔ دٔپِو، مال کوٗتاہ آسہِ ہا ییٚتہِ کۄنٛزٕ؟ یۄس أسۍ چندس منٛز چھِ تھاوان، اگر مےٚ 10 کروڑ تہِ آسہِ، بہٕ تھاوٕ کۄنٛزِ پٮ۪ٹھ کتھ منٛز چندٕ؟ تٔمِس سوٗنٛچ وۄنۍ پانے کوٗتاہ مال آسہِ ییٚتہِ، کۄنٛزٕ آسن کٕمن پٮ۪ٹھ؟ اللہ۔ وۄنۍ ییٚلہِ دیُتُس، گوٚو خۄش، مال چھُنہ خۄش، نہ حظ، کر حظ دٔے خٲرا، مال گوٚو سوزُن۔ وۄنۍ ییٚلہِ سوٗزُس، ہاں، موسیٰ کلیم اللہ گوٚو سُہ، اتھ چھُ وۄنۍ حق ادا کرُن۔ کٔمِس گوٚو؟ وۄنۍ چھُ مال دیُن۔ أمۍ دوٚپُس، ٹھیٖک حظ، دِمو، پرواے نہٕ کینٛہہ، ژٕ وَن کوٗتاہ چھُ دیُن؟ نہ حظ، یوٗتاہ حُکُم آسہِ۔ تٔمۍ ییٚلہِ حِساب کوٚر، یہِ چھِ پَے، ییٚلہِ وۄنۍ زیادٕ آسہِ تہٕ زیادَے، زیادٕ کھسہِ۔ ییٚلہِ وۄنۍ دوٚپُکھ کٲنٛسہِ 10 لَچھ، تٔمِس دوٚپُکھ، ژےٚ کھوٚتی 50,000، سُہ چھُ دَپان، مےٚ چھُ کٕنُن بالی۔ تیٚلہِ کٔمۍ دوٚپُے زیادٕ تھاوُن؟ تیٚلہِ کیٛاہ دوٚپُس زیادٕ؟ دَپُس، اَمی خۄداے تیُتُے سوز یَتھ حق ادا۔ دَپان، تٔمۍ ییٚلہِ حِساب کوٚر، تٔمِس کھژِ پَتہٕ سُہ، مان ژٕ، لَچھَن منٛز کھوٚت زکوٰۃ۔ دوٚپُن، نا یارٕ، تٔمۍ پھیُر وۄکڑُے۔ کیٛاہ پھیُرُن؟ نہیں، نہیں، قرآن نے پاک، اللہ تعالیٰ بیان فرماتے ہیں، تٔمۍ ووٚن صاف، دوٚپُن، انی، مےٚ یُس یہِ مال چھُ مےٚ نِش، یہِ چھُنہٕ مےٚ خۄدایَن نعوذ باللہ دیُتمُت، یہِ اوس مےٚ پانَس نِش علم، یہِ اوس مےٚ نِش فن، مےٚ اوس مےٚ نِش ہُنر، تَمی علمہٕ کہِ ہُنرٕ کہِ بدولت چھُ مےٚ مال، نعوذ باللہ من ذالک۔ لیکن اَسہِ چھُ ایمان، ومما رزقناہم، جو ہمارے پاس دولت ہے، سرمایہ ہے، وہ اللہ کا دیا ہے۔ جب اللہ کی طرف سے اعلان ہوگا، اے میرے بندو، اقیموا الصلاۃ وآتوا الزکاۃ، کہ نماز کی ادائیگی کے ساتھ ساتھ اپنے پاکیزہ مال کی زکوٰۃ ادا کرو، تمہِ ساتہٕ گوٚژھ یہِ مسلمان برٛونٛٹھمِس صفس آسُن۔ یہِ گوٚژھ نہٕ پتھ روزُن، تِکیازِ یُس یہِ سخی تہٕ سخاوت کرن وول چھُ، یہِ چھُ پروردگار سٕنٛدِس دربارس منٛز تہِ مقبوٗل تہٕ منظوٗر۔ ہاں، اس کے لیے فرشتے دعا کرتے ہیں۔ نبی کریم صلی اللہ علیہ وسلم فرمو صحیح حدیث پاک، دوٚپُکھ ہر دۄہ، ہر صبح کے وقت رب کریم سٕنٛدِ طرفہٕ چھِ فرشتہٕ نازل گژھان، یِم زن دعا تہٕ دٔے خٲر آسان کران، اللہم آت منفقا، اے پروردگارا، یُس چانہِ وتہِ منٛز چھُ مال دولت خرٕچ کران، پروردگارا، أمۍ سٕنٛدِس مالس منٛز کر برکت عطا۔ کیٛاہ کٔرِو؟ کٔمِس آسان یہِ خرٕچ دعا کران؟ تٔمِس انسانس یُس خۄداے سٕنٛدِ وتہِ منٛز چھُ خرٕچ آسان۔ اَسہِ چھُ دیٖن اسلامُک بیسک بُنیٲدی رُکُن زکوٰۃ، یہِ چھَنہٕ اَسہِ مٔشراوٕنۍ۔ نماز تہٕ زکوٰۃ، یِتھ کٔنۍ دیٖن اسلامُک اہم تریٖن فرض چھُ نماز، یِتھ کٔنۍ چھُ دیٖن اسلامُک دوٚیِم رُکُن۔ یِمن دۄن درمیان ڈفرنس تہٕ فرق چھنہٕ، بلکہ یاد چھُ مےٚ پٮ۪وان، ییٚلہِ نبی کریم صلی اللہ تعالیٰ علیہ وسلم ییٚمہِ دُنیا پردٕ فرمو، وفات کوٚر، پتہٕ ٲسۍ دائیں بائیں کینٛہہ قبیٖل، کینٛہہ لُکھ، أڑۍ گٔے مُرتد تہِ، اَڑیو کوٚر زکوٰۃ دِنسٕے اِنکار۔ دوٚپُکھ، ہے، یُس یہِ زکوٰۃ اوس، یہِ اوس خۄدایَن ووٚنمُت پننِس نبیَس، خذ من اموالہم صدقہ، اے نبی، ژٕ ہےٚ یِمن زکوٰۃ، ژٕ ہےٚ یِمن۔ ییٚلہِ وۄنۍ نبی پاک صٲبن درٛاے، تِمو دوٚپ، وۄنۍ چھَنہٕ اَسہِ زکوٰۃ دِنۍ، أسۍ دِمو نہٕ وۄنۍ زکوٰۃ۔ خلیفہٕ کٕم ٲسۍ بنمٕتۍ؟ ابوبکر۔ ابوبکر صدیقن ییٚلہِ بوٗز کہِ کینٛژھو لُکو کوٚر زکوٰتس انکار، زکوٰۃ دِنہٕ کوٚرُکھ انکار، انہوں نے عاملین کو واپس کیا ہے۔ ابوبکر صدیقن کٔرۍ صحابہ کرام جمع اور ان کے خلاف اعلان جنگ فرمایا۔ تِمن لُکن خلاف کر اعلان جنگ، جنگ تہٕ جہاد، یِم زکوٰۃ دِنس انکار۔ حضرت عمر فاروق آے رضی اللہ تعالیٰ عنہ۔ کم عمر؟ مشیر ٲسۍ خاص۔ دوٚپنس، حضرت، یہِ کیٛاہ چھُو تُہۍ کران؟ یہِ گوٚو غلط۔ ژےٚ چھے نہ پَے، ژٕ چھُکھا دَپان بہٕ کرٕ تِمن سۭتۍ اعلانِ جنگ؟ ژٕ چھُکھا دَپان بہٕ کرٕ تِمن سۭتۍ تلوار کھڑا؟ تِم ژھٕنوکھ أسۍ قتل کٔرِتھ۔ ژےٚ چھے پَے، تِم چھِ پران لا الہ الا اللہ محمد رسول اللہ۔ تِم چھِ پران۔ ژےٚ چھے نہ، حدیث شریف چھُ، نبی پاک صٲبن چھُ مےٚ ووٚنمُت، کُس چھُس وَنان؟ عمرِ۔ نبی کریم صلی اللہ علیہ وسلم چھُ فرمومُت کہِ یُس انسان گوٲہی دی لا الہ، بیٚیہِ آسہِ سُہ سٲنِس قبلس کُن رُخ کٔرِتھ نماز، بیٚیہِ آسہِ سُہ سون ذبیحہ کھٮ۪وان، یعنی جانور ذبح کوٚرمُت، ہاں، تِہُنٛد خوٗن، تِہُنٛد جان تہٕ مال چھُ حرام گژھان، یعنی قابلِ احترام، تِم ہٮ۪کوکھ نہٕ قتل کٔرِتھ، تِمن خلاف ہٮ۪کو نہٕ تلوار بُلند کٔرِتھ۔ ژٕ چھُکھ ونان بہٕ کرٕ تِمن خلاف تلوار بُلند تہٕ اعلانِ جنگ، یہِ گوٚو غلط۔ یہِ کُس چھُ ونان؟ عمر فاروق۔ کٔمِس ونان؟ نہ حض، تُہۍ چھِو دپان بہٕ کرٕ جنگ تہٕ جہاد تِمن خلاف، مگر نبی تاجدار صلی اللہ تعالیٰ علیہ وسلم چھُ فرمومُت۔ کیٛاہ چھُکھ فرمومُت؟ تِمو چھُ ووٚنمُت، ہے، یُس ہسا لا الہ الا اللہ ونہِ وۄنۍ، بیٚیہِ یُس سون ذبیحہ کھیٚیہِ، جانور ذبح کوٚرمُت، بیٚیہِ یُس سٲنِس قبلس کُن نماز پرِ، سُہ چھُ مُسلمان، تٔمۍ سُنٛد مال تہٕ جان چھُ قابلِ احترام، تٔمِس خلاف ہٮ۪کو نہٕ جنگ کٔرِتھ۔ یِتھ کٔنۍ آز چھِ أڑۍ ونان، اسہِ چھُنہ عام گوٚمُت، ہے، ہُمو چھُ ہُہ، یِمو چھُ یہِ، ہے، یِم تہِ کلمہٕ پران، یِم تہِ چھِ نمازٕے پران، یِم تہِ چھِ سٲنۍ پٲٹھۍ نماز پران، یِمن ہٮ۪کو نہٕ ؤنِتھ۔ دیکھیں، دیٖن اسلامٕکۍ یِم بیسک تہٕ بُنیادی چیٖز چھِ، اگر انسان سٲری کرِ، أکِس چیٖزس کرِ انکار، سُہ روٗد نہٕ مُسلمان۔ اگر کانٛہہ پانٛژھ ٹایم کیٛاہ شےٚ ٹایم تہِ پرِ کانٛہہ، 20 رکٲژ تہِ پرِ کانٛہہ، روزدر تہِ روزِ کانٛہہ، حج تہِ کرِ کانٛہہ، لا الہ الا اللہ آسن پننِس سیٖنس لیٖکھِتھ تہِ تھوٚمُت، مگر پتہٕ دپہِ اکھ چیٖز، بہٕ چھُسن نہٕ محمد صلی اللہ علیہ وسلم پیغمبر ٲخری مانان۔ حضور علیہ السلام چھُسن پیغمبر مانان، مگر دپان چھُ خاتم النبیین چھُنہٕ، سُہ چھا مُسلمان؟ سُہ چھُنہٕ مُسلمان۔ یہِ تھوٚن، یِہوٚے چھُ یاد تھاوُن۔ یوٚتام نہٕ تمام دیٖنِ اسلامٕکۍ لوٲزمات انسان اپناو۔ یہِ چھُنہٕ دھوکھس منٛز روزُن کینٛہہ، ہُتہِ چھُ نماز پران تہٕ ہُتہِ چھُ قرآن پران تہٕ تِم چھِ ونان أڑۍ بیٛاکھ جماعت 40 پارٕ، تِم دپان 10 پارٕ چھِ پکان۔ تِم واژٕ قبلس پٮ۪ٹھ، 10 پارٕ بیٚیہِ۔ قرآن چھُ کٔژ؟ 30 پارٕ، 31 نہٕ، نہ اکھ حرف امہِ کھۄتہٕ کم، نہ اکھ حرف امہِ کھۄتہٕ۔ یُس دپہِ اتھ چھُ اکھ حرف وُنہِ پتے، سُہ چھُ پکان، اکھ حرف، اکھ لفظ، اکھ آیت، سُہ روٗز نہٕ مُسلمان۔ یا دپہِ یہِ چھُ ادھورا، یعنی انکمپلیٹ، سُہ تہِ روٗد۔ یُس اتھ بڑایہِ وۄنۍ اکھ آیت، سُہ تہِ نہٕ۔ تۄہہِ چھا سمجھ یِوان؟ نہ، أسۍ چھِنہ دھوکہٕ دِوان، ہے، یِم تہِ قرآنٕے، یِم تہِ قرآنٕے۔ ہُم دٔپۍزٮ۪س، تِم تہِ چھِ تیٚلہِ 40 مانان۔ 30 پارٕ۔ تۄہہِ چھا سمجھ؟ اور میں کہنا چاہتا ہوں، ییٚلہِ اعتراض کوٚر عمر فاروق رضی اللہ تعالیٰ عنہ، ابو بکر صدیق رضی اللہ تعالیٰ عنہ نے فرمایا، سنیں خلیفۃ المسلمین، یارِ غار حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھِ فرمایا، اے عمر، اے عمر، بہٕ کرٕ تِمن خلاف جنگ تہٕ جہاد، یِم نماز تہٕ روزس درمیان، نماز تہٕ زکاتس درمیان فرق کرِ۔ یِم دپن زکات، نماز چھِ فرض، مگر زکات چھنہٕ فرض۔ اگر تِم نبی پاک صلی اللہ علیہ وسلم دورِ مبارکس منٛز اکھ رزِ ٹُکرے ٲسۍ دِوان یا جانور بچے، ژھاولہِ بچے ٲسۍ زکات دِوان، آج اگر وہ زکات دینے سے انکار کریں گے، یا آز تِم اگر دپن نماز چھِ فرض، زکات چھنہٕ وۄنۍ فرض، یہِ ابو بکر صدیق کرِ تِمن خلاف جنگ تہٕ قتال۔ اللہ، یہِ چھِ کمِچ اہمیت؟ زکاتٕچ۔ یِتھ کٔنۍ نماز فرض، تِتھے کٔنۍ تُہۍ چھِو پانہٕ تہِ قرآن پران یا بوزان، کۭتیاہن جایَن چھُ اقیموا الصلاۃ و آتوا الزکاۃ، آتوا الزکاۃ۔ میں نے کہا نا، 100 سے زائد مرتبہ پروردگارن دیُت زکات کہِ ادائیگی ہُنٛد حُکم۔ اَسہِ چھُ الحمدللہ مُسلمانن یہِ زکات، یہِ چھِ تَمہِ ساتہٕ دِنۍ، ؤری گوٚو، ؤری پتہٕ ؤری چھِ مالس زکات۔ یہِ نہٕ کینٛہہ، اَڑٮ۪ن چھُ ذہن، نہ حض، یوٗس تھوٚو لچھس زکات کٔڑِتھ، یہِ چھُ وۄنۍ لایف ٹایم۔ حجس چھُ گژھُن، زکات پونٛسہٕ تھٲے جمع، اتھ چھُ ؤری پتہٕ ؤری زکات۔ نیٚچوٗ چھُ، کوٗر چھِ نکھٕ والٕنۍ، پونٛسہٕ چھِ جمع، اتھ چھِ زکات۔ یہِ تہِ ؤری گوٚو، ؤری پتہٕ ؤری چھِ زکات پننِس مالس ادا کرٕنۍ۔ کٔژن مالن؟ ترٛٮ۪ن چیٖزن چھِ زکات۔ کٔژن چیٖزن؟ یا تُہنٛدِ سہوٗلیت موٗجوٗب ونہٕ بہٕ ژور چیٖز واش کٔڑِتھ۔ اکھ گوٚو گۄڈٕنیتھ سۄن۔ کیٛاہ چھس؟ تتھ کیٛاہ چھِ؟ بیٚیہِ چھِ سۄن کوٗتاہ وزنس؟ 93 گرام، 93۔ 93 یا چٲنۍ 653 گرام۔ کٔژ؟ 653 گرام چٲنۍ یا تمیُک قۭمتھ۔ تمیُک قۭمتھ پریزنٹس منٛز تقریباً چھُ 100 رۄپیہِ گرام گژھان۔ وَن کوٗتاہ گٔے؟ 65,000۔ کوٗتاہ گٔے؟ گوٚو ییٚمِس مُسلمانس، یُس مُسلمان الحمدللہ سُہ چھُے، بیٚیہِ یُس بالغ آسہِ، چاہے لڑکہٕ چھا یا لڑکی چھا، 65,000 ہُنٛد مٲلِک چھُ یا اَمہِ کھۄتہٕ زیادٕ رقمُک لچھُک مٲلِک چھُ، ؤری پتہٕ ؤری چھُ أمِس زکات ادا۔ کٔژ گٔے؟ ترٛےٚ چیٖز۔ سۄن، چٲنۍ تہٕ نقد، نقد پونٛسہٕ۔ سۄن، چٲنۍ تہٕ بیٚیہِ چھُ بیٛاکھ چیٖز، سُہ گوٚو مالِ تجارت۔ مالِ تجارت دٔپِتھ گوٚو یُس دُکاندار دُکانس پٮ۪ٹھ کٕنہِ، یا کانٛہہ چھُ گُپن کار کران، گُپن چھِس، تتھ چھُس دیُن، کانٛہہ چھُ پلاٹ تہٕ زٔمیٖن تہٕ مکان دُکان کٕنان، تٔمِس چھُ تتھ چیٖزس دیُن۔ کانٛہہ چھُ گاڑِ کٕنان، تتھ چھِ زکوٰۃ۔ یُس تہِ سامانِ تجارت آسہِ، سامانِ تجارت یُس کاربار آسہِ کران، تٔمِس یوٗتاہ کاربار سامان چھُ، تتھ چھس ؤری پتہٕ ؤری زکوٰۃ۔ یہِ کِتھ کٔنۍ کڑِ؟ یُہُس ؤری چھُ، بیٛاکھ ؤری گژھِ، تمہِ ساتہٕ لگایہِ یتھ انداز، وٕنکٮ۪ن کۭتِس چھُ، مےٚ چھُ 4 لچھن سامان، 4 لچھ زکوٰۃ دِنۍ۔ اور یہ بھی یاد رکھے، اگرچہ ؤریس منٛز اتھ اپ ڈاؤن تہِ گژھِ، سُہ چھُنہٕ مُجرا۔ ابتدا وٕچھو، بیٚیہِ انتہا وٕچھو۔ ژےٚ چھُ گرِ لچھ، سُہ چھُ منٛزٕ 1.5 لچھ گژھان، منٛزٕ 1.25 لچھ گژھان، منٛزٕ 2 لچھ گژھان۔ أسۍ وٕچھو گۄڈٕنیتھ اوس کوٗتاہ تہٕ لاسٹس وٕنکٮ۪ن کوٗتاہ چھُ، وٕنکٮ۪ن چھُ 2 لچھ۔ اگرچہ تِم اوترٕ ٲسۍ جوٗنس منٛز، ستمبرس منٛز 50,000 یا 50,000 یا 70,000، 80,000، وٕنکٮ۪ن چھُ 1.5 لچھ، 1.5 لچھس چھِ زکوٰۃ۔ شریعت چھُ ونان یُس 65,000 ہُنٛد مٲلِک آسہِ، سُہ چھُ مالدار۔ کیٛاہ چھُ؟ مالدار۔ أسۍ چھِ دَپان مالدار گٔے، أمِس گٲڑۍ آسہِ، کنکریٹ بلڈنگ آسہِ، بوٚڑ مکان آسٮ۪س، زٕ پور وغیرہ، گرین ٹیٖنا ویٖنا دِتھ۔ نہیں، شریعت کہتا ہے کہ یُس 65,000 کم سے کم مٲلِک یا 653 گرام چٲنٛدۍ أمِس، تٔمِس چھِ ؤری پتہٕ پننہِ مالٕچ زکوٰۃ۔ اگر واقعی أسۍ مُسلمان پننہِ مالٕچ حساب زکوٰۃ کڑو حساب دِتھ، بوٗزتھو؟ دارالعلوم والٮ۪ن آسہِ نہٕ نٮ۪بر نیرُن، سیوٚد آسن دارالعلوم وٲلۍ گرِ بِہِتھ چلاوُن۔ تیٖتیٛاہ چلن مدرسہٕ، تیٖژاہ گژھِ دیٖنی کٲم۔ أسۍ یِمو تنگ، وۄنۍ رٹہِ نہ کانٛہہ زکوٰۃ، مگر ییٚلہِ دِمو، ضروٗرت چھِ یہِ پننہِ مالٕچ زکوٰۃ چھِ دِنۍ۔ ورنہ یُس مال سانہِ راحتُک سامان یتھ دُنیاہس منٛز چھُ، بخاری شریف حدیث پاک، اللہ کے نبی صلی اللہ علیہ وسلم فرمان، من آتاہ اللہ مالا، ییٚمِس پروردگارن مال کوٚر عطا، ییٚمِس پروردگارن مال نووس، ولم یؤد زکاتہ، پتہٕ کٔرٕن نہٕ تمہِ مالٕچ زکوٰۃ ادا، مثل لہ مالہ یوم القیامۃ شجاعا اقرع، کل قیامت کے دن وہی مال، ییٚمہِ مالٕچ نہٕ زکوٰۃ دِژٕن کینٛہہ، وہ گنجا سانپ کی شکل میں پیش کیا جائے گا۔ گنجا سانپ، سُہ سرُپ ییٚمِس نہٕ زہر یوٗتاہ تیز آسہِ، ییٚمہِ سُنٛد زہر یوٗتاہ تیز آسہِ، تٔمِس آسہِ نہٕ تالہِ تہِ مس روٗدمُت۔ دپان سُہ یی تٔمۍ سٕنٛدِ گردنہِ منٛز طوق بنٲیِتھ، مال بنٲیِتھ نٲلۍ۔ آے ترٛایس یِمن بانٛشہِ دونوں کو، دۄنوٕنی گلٮ۪ن پرٛاژن ترٛایس تھپھ، کہس، اے انسان، انا مالک، یوٗتاہ سرُپھ چھُے ژےٚ وٕنکٮ۪ن نٲلۍ، یہِ چھُنہٕ سرُپھ، یہِ اوس انا مالک، میں وہ تمہارا مال ہوں، وہ دولت ہوں، تمہارا وہ خزانہ ہے، کنزتہ فی الدنیا، جو دنیا میں تو نے جمع کیا، ولم یؤد زکاتہ، پتہٕ کٔرٕن نہٕ تَمِچ زکوٰۃ ادا۔ مگر ییٚلہِ انسان امہِ مالٕچ زکوٰۃ ادا کرِ، یہِ بنہِ أمِس نجاتُک سامان۔ مگر اللہ تعالیٰ بچٲیِن، یہِ بنہِ أمۍ سٕنٛدِ خٲطرٕ ہلاکتُک سامان۔ ضروٗرت چھِ امہِ کتھِ ہٕنٛز کہِ یہِ مال یُس پروردگار سٕنٛدِ طرفہٕ اَسہِ چھُ میلیومُت، امیُک حق کرو ادا۔ تہٕ پروردگارن یِم بشارت اَسہِ بیان کرِ تِمن لُکن ہٕنٛدِ خٲطرٕ، یِمن پروردگارن نبی کریم صلی اللہ علیہ وسلم بیان کٔر، تاکہِ أسۍ تہِ گژھو تتھ زکوٰۃ مستحق۔ امہِ کتھِ گوٚو، یِمن چیٖزن چھِ أسۍ زکوٰۃ ادا۔ کٔژ چیٖز؟ سۄن، چٲنۍ، نقد، نقد رقم تہٕ مالے۔ بیٚیہِ تہِ چھِ بیٚیہِ چیٖز، تِم گٔے جانور۔ یہِ کہِ بہٕ کرٕ سُہ بیان۔ بیٚیہِ چھِ أسۍ آسان بیٛاکھ چیٖز، کُس چیٖز؟ یُس اَسہِ جانور آسہِ۔ جانور معنی اگر گٲوٕ ژور پانٛژھ چھِ، تِمن چھَنہٕ زکوٰۃ، ییٚلہِ 30 گٲو آسہِ۔ یا تیٖرن ہُنٛد لِمٹ چھُ 40۔ یِم نیٖرِس آسن آسان، ؤری کِس اکثر حصس آسن تورے، تتھ چھُ پٮ۪وان زکوٰۃ۔ وٕنکٮ۪ن چھِ أسۍ لگ بگ زیادٕ نتہٕ مالِ تجارت، نتہٕ چھُ نقد رقم، نتہٕ چھُ سۄن۔ تہٕ وۄنۍ یُس دُکاندار آسان چھُ، أمِس اگر رۄپیس 5 لچھن چھُ دُکانس منٛز مال، مگر باپٲرۍ سٕنٛدۍ چھِس قرضہٕ کوٗتاہ؟ لچھ یا 2 لچھ۔ 5 لچھن چھِ ماینس 2 لچھ کرٕنۍ، 3 لچھن چھِ زکوٰۃ۔ مگر یہِ مسلہٕ تہِ چھُ یاد تھاوُن کہِ اگر أمِس اوس کٲنٛسہِ ہُنٛد، أمِس دارِ کانٛہہ، مےٚ ییٚلہِ باپٲرِس ووٚن، بہٕ دارٕ باپٲرِس 2 ہتھ، مےٚ کُن ییٚمِس، یہِ دارِ مےٚ لچھ۔ یُس اَسہِ قرض کٲنٛسہِ دیُت، تتھ تہِ چھِ زکوٰۃ ؤری پتہٕ ؤری کھسان۔ یُس اَسہِ کٲنٛسہِ رۄپیہِ لچھ زکوٰۃ، یہِ وۄزُم، چاہے ژےٚ سُہ بینکس قرض دیُتتھا یا کٲنٛسہِ مُسلمان بٲیِس، ہمسایس، پِترس بٲیِس، پِترس بٲیِس وۄزُم دیُتتھا، ؤری پتہٕ چھِ ؤری چھِ تتھ مالس زکوٰۃ۔ تہٕ اللہ تبارک و تعالیٰ ہس کُن چھِ أسۍ دعا گو، پروردگار دِیِن اَسہِ پننہِ مالٕچ زکوٰۃ ادا کرنُک توفیق۔ پروردگار یِم دِوان تِہُنٛد دیُن تھاو قبوٗل۔ پروردگار یِمن کوتٲہی گٔے تِمن دِ دِنُک توفیق۔ اللہ تبارک و تعالیٰ کٔرِن اجر عظیم تِمن عطا۔ پروردگار یہِ پروگرام تھاو پننہِ دربار قبوٗل۔ اَسہِ کرے مجلس کٮ۪ن برکاتن امیدوار۔ ییٚمہِ کٮ۪ن انوارن امیدوار۔ ربِ کریمہ، ربِ ذوالجلالہ، یتھ مجلس منٛز یہِ آسہِ حاجت تس تہِ روا، یِم بیمار تِمن شفا، یِم حٲضِر سپدے کر یِہنٛدِس نارس گُلزار۔ سانٮ۪ن عرضین کر دستخط، یہِ علاقہٕ کرُن آباد، حٲضِر و سٲیِل کرُکھ آباد۔ بالخصوص یِم اتھ درسگاہس تعاوُن کرن، پروردگارا تِہنٛدۍ خانہٕ تہِ کر آباد۔ یِم یتھ تعاوُن کرن، پروردگارا تِہنٛدۍ گرٕ تہِ کر آباد۔ تِہنٛدِس جانس مالس کر حفاظت، تِہنٛدِس عیالس حفاظت، تِہنٛدِس زِراعتس کر حفاظت۔ پروردگار، یِم بیمار چھِ تِمن کر شفا۔ حٲضرن اندر یِم تہِ بیمار تِمن شفا۔ سانٮ۪ن امواتن مغفرت، سانٮ۪ن حقدارن مغفرت، یِمن مول یا موج گُزریومُت تِمن کر مغفرت۔ پروردگارا تِمن وۄنۍ تورکُے عالم جان، اسہِ کر دۄشوے عالم جان۔ ییٚلہِ اسہِ تہِ نِیَکھ تیٚلہِ نِزِ با ایمان، بر زبان یِہوٚے کلمہ معظم لا الہ محمد رسول اللہ صلی اللہ علیہ وسلم، وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ آمین۔ السلام۔ جزاک اللہ واحسن الجزا۔